اسلام علیکم. ییٚمِس بچی ہُنٛد مول چھُ سٮ۪ٹھاہ پریشان، تِم حظ چھِ وَنان ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر. 17 ؤرِش بچی صوفیا جان ٹنٛگمرگہٕ پٮ۪ٹھ یہِ حظ چھُ مِسِنٛگ. درایہِ حضرت اللہ، یتھ حظ چھُ عید ہُنٛد عظیٖم دۄہ. اگر حظ یہِ عید پٮ۪ٹھ گرٕ واتہِ، أمۍ سٕنٛدِس مٲلِس ماجہِ خٲطرٕ آسہِ بٔڑ بار خوشی. اولاد ہٕنٛز دَگ چھِ زَنان اکھ مول موج. درایہِ حضرت اللہ، کرو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر. خبر تہنٛدِ شِیر سۭتۍ ما واتہِ تِمن صاحبہِ سروت لوٗکن تانۍ یِم حظ أمِس اورٕ یورٕ وٕچھان آسن، اور تِم حظ کرن یِہنٛدٮ۪ن گرِکٮ۪ن یِہنٛدٮ۪ن پیرنٹن کال، اور یہِ حظ واتہِ عید پٮ۪ٹھ صحیح سلامت گرٕ انشاء اللہ. امید